مول چھُ کورِ دِوان جہیز۔ مےٚ کٔرِو کلیئر، یو کۄلبُک جہیز ناجائز؟ جس طرح جہیز دیا جاتا ہے، وہ صورت، وہ طریقہ ناجائز اور حرام ہے۔ کانٛہہ دی پننہِ کورِ 10 کرورن، یہ کیسے ناجائز ہو سکتا ہے؟ کانٛہہ دی پننہِ کورِ 10 کرورن، یہِ کِتھ پٲٹھۍ چھُ ناجائز؟ ہاں، سارنٕے تھی مدیٖنس۔ اسلام چھُنہٕ دِوان مۄنٛڈِ تھی، مۄنٛڈِ تھی کٲنٛسہِ شخصس پننہِ خاندارنہِ پیار کرنس اجازت کینٛہہ، کیازِ مۄنٛڈِ پھٕٹہِ دِل۔ اسلام چھُنہٕ دِوان اجازت کٲنٛسہِ شخصس پننِس نیٚچوِس محبت کرنس یتیٖمس تھی کینٛہہ۔ کٔمِس تھی؟ کیازِ یتیٖمس ما پھٕٹہِ؟ کیازِ کہِ مےٚ چھُنہٕ یاد وٕنکیٚس پٮ۪وان، یہِ اوس اکھ رائٹر اکھ، خبر رشین رائٹر اوسا یہِ کِنہٕ امریکُک، یہِ چھُ لیکھان، مےٚ کیازِ کوٚر اسلام قبوٗل؟ دپان، بیسیکلی ہسا پوٚر مےٚ نبی اکرم صلی اللہ علیہ وسلم ہٕنٛدِ سیرتِ مبارکُک اکھ واقعہ۔ أکِس شخصس اوس نیٚچوٗ روومُت، یہِ ہسا آو دورِ دورِ در خدمتِ رسولِ کائنات۔ عرض کوٚرُن، آقا، تۄہہِ ما چھُ علم میون فرزند کتہِ چھُ؟ وُنہِ چھُ حضور علیہ الصلوۃ والسلامن جواب أمِس عنایت فرماونٕے۔ اکھ شخص چھُ مجلس منٛز، أمۍ کوٚر عرض، آقا، فلٲنۍ جایہِ چھِ شُرۍ گِنٛدان، شاید چھُ أمۍ سُنٛد نیٚچوٗ تہِ تٔتھی۔ ییٚلہِ أمۍ شخصن یہِ بوٗز، یہِ دوریو۔ حضور علیہ الصلوۃ والسلامو فرمو پننِس أکِس صحابیس، أمِس کر آلو۔ آلو کوٚرُس، یہِ گوٚو حٲضِر۔ حضورو فرمووُس، ییٖژ کیٛاہ بامبر چھے؟ عرض کوٚرُن، آقا، تُہۍ چھِو بخوٗبی زانان أمِس مٲلِس کیٛاہ چھُ آسان نیٚچوِس سۭتۍ واٹھ۔ از حض گٔے کینٛہہ دۄہ تٔمِس رٲومٕتِس، تَمے چھَم بامبر، کرٛیٚہن مازَس چھَم دگ۔ حُکُم کٔرِو حض۔ فرمونس، یاد تھاو، تَتٮ۪ن آسنے واریاہ شُرۍ گِنٛدان، تِمو منٛز ما آسی کانٛہہ یتیٖم؟ اللہ اکبر، اللہ اکبر، اللہ اکبر۔ تہٕ حضور علیہ الصلوۃ والسلامو فرمووُس، تِمو منٛز ما آسی کانٛہہ یتیٖم؟ ژٕ ما دِکھ دوٗرِ کینٛہہ کرٛٮ۪کھ، ما دِکھ ژٕ گوٚبرا؟ ہُم ما ونن تِم یتیٖم، اسہِ تے مول آسہِ ہا، یُس اسہِ تہِ دی ہا کرٛٮ۪کھ گوٚبرا۔ یہِ لیکھان یہِ رائٹر، دپان، مےٚ بنیو یِہوٚے واقعہ سبب اسلام قبوٗل۔ تۄہہِ چھا توجہ کِنہٕ نہ؟ تو دوستو، اسلام کتہِ دی اجازت أکِس غریٖب کورِ تھی أکِس امیٖرس پننہِ کورِ لچھن منٛز جہیز دِنس؟ دِیا اجازت؟ ہُمِس پھٕٹہِ نا غریٖب کورِ دِل؟ تیٚلہِ کیٛاہ؟ کوٗر گٔے وارٕ کارٕ بجا کٔر پروردگارن، گٔے وٲرِو۔ یی کُنہِ تہِ ساتہٕ جہیز نِنہٕ۔ بوے نِیَس، راتھ کیُتھ نِیَس، وارِ وارِ نِیَس۔ گوٚو ییٚلہِ پوٗشیٖدٕ یی نِنہٕ، اَمہِ سۭتۍ پھٕٹہِ نہٕ کٲنٛسہِ ہُنٛد دِل، معاشرس منٛز گژھِ نہٕ ناسوٗر پٲدٕ۔ گٔے اکھ کتھ۔ دوٚیِم کتھ، سُہ چیٖز نیُن جہیزس منٛز یُس کُنہِ بکار یِیہِ۔ نتہٕ چھِ یِوان تِم ڈیکوریٹ کرنہٕ خٲطرٕ کینٛہہ چیٖز نِنہٕ، تِم چھِ فضوٗل آسان، ساسہٕ بوٚدُے تہٕ لچھِ بوٚدُے گژھان ضایع۔ تتھ چھُ رب العزت ناراض، شریعت دی نہٕ تمیُک اجازت۔ ییٚلہِ صحیح چیٖز آسہِ، حلال پونٛسس آسہِ اننہٕ آمُت، صحیح طریٖقہٕ کورِ یی دِنہٕ، یہِ چھُ ناجٲیز۔ تہٕ بہٕ اوسُس تۄہہِ عرض کران، سٲنِس معاشرس منٛز کیازِ اَمی ساتہٕ صندوٗقس بران، کرٛٮ۪کھ دِوان، ہو، فلٲنۍ صندوٗق تُل تھا، فلٲنۍ اٹیچی تُج تھا۔ اتھ چھِ ونان تکبر۔ تُہۍ دٔپِو، اتھ کِتھ پٲٹھۍ چھِ تکبر ونان؟ یہِ کورِ مول چھُ دپان، گامس منٛز گٔژھ کرٛٮ۪کھ گژھٕنۍ، فلٲنۍ کوتاہ دیُت کورِ، امہِ سۭتۍ یِم ماننہٕ بہٕ بوٚڑ مۄہنیوٗ۔ تٔتھۍ چھُ ناو تکبر۔ ییٚلہِ نہٕ أمۍ پنُن پان آسہِ ہا مونمُت کِہیٖنۍ، یہِ ما سونٛچہِ یہِ، مےٚ گژھِ گام وٲلۍ وَنٕنۍ بوٚڑ۔ کتھ آیوا سمجھ؟ خبر کٲنٛسہِ ما لگِوٕ دِلس یہِ میٲنۍ کتھ، سُہ دیٖزیو معٲفی۔ مگر جب جاگے تب سویرا، 10 بجہِ گوٚو کانٛہہ ہُشار، سُہ ونہِ نہٕ یہِ کینٛہہ، 10 بجے تہٕ پانہ شۄنٛگ سا وۄنۍ دِگرس تام، وۄنۍ مہ گژھ ژٕ ڈیوٹی کینٛہہ۔ نہ، جب جاگے۔ ادٕ 40 ؤرین کوٚر میٲنۍ جوانن کٲنٛسہِ غلط، نعوذ باللہ من ذالک، بربٲدی تہٕ خرٲبی تہٕ نۄقصان تہٕ خسارٕ تہٕ نحوست تہٕ شہمت چھِ تیٚلہِ، ییٚلہِ